مدارج السالکین پٔرِو۔ دپان ٲسۍ، دپان، لو آتوني من كل طريق أو استفتحوا من كل باب۔ دپان، اگر دُنیہٕکۍ روزن وٲلۍ مختلف دروازٕ کھولن، مختلف دروازٕ کھولن، شاید میلہِ ییٚمہِ وَتہِ کامیٲبی، شاید میلہِ ییٚمہِ وَتہِ کامیٲبی، شاید چھُن زمانن یہِ نُسخہٕ اپنومُت، شاید چھُن زمانن یہِ نُسخہٕ اپنومُت۔ اگر لوٗکھ روزن وٲلۍ مختلف دروازٕ کھولن، پتہٕ یِنکھ پانے ناو ہدایتُک دروازٕ۔ پتہٕ یِنکھ پانے ناو ہدایتُک دروازٕ۔ فرمووُکھ، لم فتحت لهم حتى يدخلوا خلفه۔ فرمووُکھ، توٚتام کھولہِ نہٕ یِمن پروردگار کامیٲبی ہُنٛد دروازٕ، یوٚتام نہٕ من جملہ، من حیث القوم، من حیث الامہ، پتہٕ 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 محمد رسول اللہ صلی اللہ علیہ وسلم آسُن۔ گۄڈٕنیُک امہِ سیرت اندر دعوتٕکۍ ضٲبطہٕ تھٲیِو یاد، أتھۍ اندر چھُ سانہِ خٲطرٕ خٲر۔